زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم ناو ماے مشان۔ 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 وُنہِ پیوٚو نہٕ کرٛہُن شیٖن زِ بہٕ دِمَے ژےٚ ڈوٗنہٕ۔ ژےٚ رٔچھتھَس بہٕ پنٛنیو اَتھو تہٕ ییٖژاہ واتنٲوتھَس۔ وۄنۍ ہٮ۪کہٕ نا بہٕ یہِ ڈُوَن پھَش تہِ دِتھ؟ کوٗرۍ، ییٚمہِ گَرُک نمک خار چھُس نا۔ وٕچھ کیٛاہ چھےٚ وَنان؟ ہنٛگہٕ منٛگہٕ سیٚزِ کَتھِ تۄہمت لٲگِتھ حجر دیُن۔ آ، ژٕ چھُکھ پوٚز وَنان۔ ژَکہِ چھَس نا بٕے حٔج۔ اوہو امی، حٔج نے چھَکھ نہٕ۔ ژےٚ چھےٚ خبر اللہ تعالیٰ ہن کوٗتاہ تھوٚد درجہٕ چھُ زنانن دیُتمُت؟ دپان چھِنا، کتھ گژھِ تٔسۍ ونٕنۍ، یس وٮ۪پن بن آسہِ، نتہٕ۔ وَن جل جل، مےٚ چھِ کٲم۔ دوٚپمَے حض، أمۍ ٹٲٹھۍ صٲبن سنبولا؟ کُس ٹٲٹھۍ صٲب؟ یِہوٚے حض تُہُنٛد ہمسایہِ۔ راحت جان کتہِ چھِ؟ اوہو، وُنہِ گوس نہٕ پہر تہِ ہیوٚر کھٔتمٕتِس۔ آسہِ پننِس کُٹھِس منٛز۔ لس کاک تہِ آو نہٕ وُنہِ کِہیٖنۍ۔ دپان ٲسٕے نا بازر چھُ گوٚمُت۔ یہِ ہا گوٚو توٚگُن نہٕ بوزُن۔ تَنہٕ تہِ گوٚو واریاہ کال۔ ٲخٕر کوٚت اوسُس گژھُن؟ مےٚ تہِ ما ووٚنُن؟ کیٛاہ وَنہِ ہے؟ سُہ بِچور چھُ سانیو فِکریو ووٚلمُت۔ پَنُن گَرٕ تام چھُس مُشمُت۔ آ، گَرٕ یوت نہٕ، پَنُن پان تہِ چھُس مُشمُت۔ مےٚ تہِ گژھُن کوٚت اوسُس؟ حٲج پوٗر۔ حٲج پوٗر؟ کیٛاہ کرنہِ؟ یِہوٚے عادت چھُے، کَتھِ چھُکھ مٕسلہٕ والان۔ یہِ کُس گۄناہ چھُ؟ سیوٚدُے پرٛژھمَس، کیٛاہ کرنہِ گوٚو؟ تٔمِس کٔمۍ ووٚن تور گژھُن؟ اَبا، تَس ووٚن مےٚ تور گژھُن۔ ژےٚ؟ ہَے کیٛاہ گوٚم؟ کِہیٖنۍ نہٕ۔ یَس گژھُن اوس، سُہ گوٚو۔ جان کوٚرُتھ۔ تِمن تہِ باسہِ یادٕے چھِ۔ نہ وٕچھ، وَنان کیٛاہ چھُکھ؟ یِم گٔے زخمن کرٛیل تُلٕنۍ۔ سانہِ بدقٕسمتی رٔٹۍ تِم تہِ تَل۔ سۄ بِچٲر موسوٗم کوٗر تہِ آیہِ لِتھوَن۔ پوٚز چھَکھ وَنان۔ یہِ گوٚو تہٕ تہِ گوٚو اَسی۔ تِمن یاد پاوُن چھُنہٕ جان۔ تِمن کیٛاہ رنٛگٕے آسہِ ہا لگان۔ امی، اگر تُہٕنٛز نۄش ٲس، میٲنۍ چھےٚ وٮ۪س۔ تَمی اوس مےٚ گُلہٕ کاک نادَس آمُت۔ ناد؟ خبر کر؟ آ، پٔتمہِ ہفتہٕ اوس نا گُلہٕ کاک آمُت۔ تٔمۍ اوسُے نا ژےٚ ناد سوٗزمُت۔ ابا، مےٚ چھُنہٕ وَندَے یِوان تور گژھنَس۔ اَوَے سوٗزُم لَسہٕ کاک نظر دِنہِ۔ مےٚ دوٚپ خبر اتر ہٮ۪کھ تہٕ دِلَس تہِ گژھٮ۪س تسلا۔ کوٗرِ ڈٮ۪کہٕ کیٛاہ کٔرۍزِ نتہٕ۔ اوہو، وٕچھ کوٚت وٲژٕکھ۔ ناتہِ لَسہٕ کاک کر درٛاو ییٚتہِ؟ ابا، سُہ آسہِ تور ووتمُت۔ تَس چھا بیٚیہِ پَژھ؟ وَتے سَمکھیوس کانٛہہ، لوٚگ کَتھَن۔ اَدٕ، حٲج تہِ أتی، حٲج پوٗر تہِ۔ نایہِ، تَس بِچٲرِسٕے مٔشِتھ سُہ عادت تہِ۔ کوٗرۍ، دَپان دود چھُکھ بَلان۔ عادت چھُنہٕ سہل سہل مَشان۔ تٔمۍ تہِ آسہِ پَنُن عادت ورتومُت۔ خبر کیٛاہ۔ السلام علیکم حٲج صٲب، بُتھِس چھِ حض شوٗب کِنہٕ ٲنَس؟ وعلیکم السلام۔ ؤنِو لَسہٕ کاک، وارَے چھِوٕ؟ اَہَن حض، وارَے۔ بیٖبی جی، تُہۍ چھِو حض وارَے؟ آ، وارَے چھِ۔ لَسہٕ کاک چھا ٹھیٖک پٲٹھۍ یِوان تہٕ اَز کیٛاہ واریاہ کٲلۍ؟ ہَتہٕ حض، أمِس کیٛاہ؟ ییٚتی بَتہٕ، تٔتی نٮ۪صٕف۔ نہ، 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 سُہ چھُکھ غلط وَنان۔ دَپ، ییٚتی وَن، تٔتی اَن۔ گُلا، یی پَزِ، یہِ لَسہٕ کاک چھُنہ۔ اے بیبی جی، اے بہٕ حظ چھُس أمِس گِنٛدان، یار چھُم نا۔ نسا نہ، یار وار چھُم نہٕ کینٛہہ، یِژھ یِژھ بے عزتی۔ اَسہِ حظ حٲج صٲب، ٲسِکھ نہٕ اِجازت۔ اے لَسہٕ کاکا، بہٕ ہسا گِنٛدان، مخول کران، ژٕ روشُکھ۔ اے حٲج صٲب تہٕ بیبی جی کیٛاہ وَنہِ؟ یی ہسا، بُتھِس چھا شوٗب کِنہٕ ٲنَس؟ ہے لَسہٕ کاک، بیٚہہ سا گۄڈٕ پَتھر۔ یہِ وَن تَم، ٹٲٹھۍ صٲب چھا وارَے؟ اَہَن حظ، وارَے حظ۔ أسۍ سا بیٚنہِ ٹٲٹھۍ بوگلال چھا وارَے؟ اَہَن حظ، سٲری حظ چھِ وارَے۔ یہِ وَن تَم، یہِ راتھ کوٗر کیٛاہ وَنان؟ تَس اوس اوترٕ ویسہِ ناز سوٗزمُت، سُہ کون آیہِ؟ ہَتہٕ حظ، یا گوٚژھ وَنُن کانٛہہ، نَتہٕ گُل کیٛاہ تہٕ گُلَن وَنُن کیٛاہ؟ گُلا، یِم کَس چھُکھ ٹُچ دِوان؟ مےٚ حظ تہٕ بیٚیہِ کَس؟ دوٚپمُت چھُکھ نہ حظ، دارا کَمہِ پھاٹُک پننی پٔنۍ۔ نَتہٕ راحت چھا وارَے؟ تٔمی حظ سوٗزُس، دوٚپنم پیارِ ہٕنٛز خبر اَتر۔ سۄ کَتہِ حظ؟ سُہ چھِ گٔمٕژ ماتامال۔ راتھ اوسُس نا ماما جی آمُت۔ لَسہٕ کاکا، ژٕ کیٛاہ بہٕ اَکھ واریاہ کٲلۍ۔ وۄتھ، اَسہِ چھِ واریاہ کَتھ کَرنہِ۔ وۄتھ، أسۍ نیرو نٮ۪بر۔ نہ، ژٕ کوٚت پکناو مےٚ پتہٕ پتہٕ؟ ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ اوٚنتھس بہٕ أنٛدرٕ کٔڑِتھ؟ ہے، کٔڑِتھ نہ اوٚنمَکھ نہٕ۔ دَپ، چٲنِس سوالَس دیُتُم جواب۔ نہ، تہٕ مےٚ کُس سوال پرٛژھُے ژےٚ؟ ہے، یہِ ژٕ دۄہَے وَنان چھُکھ سُہ، بُتھِس چھا شوٗب کِنہٕ ٲنَس؟ نہ، تہٕ کیٛاہ تام چھُکھ ژوٗرِ تھاوان۔ میون مَرُن چھُے وَنوٕنۍ، کِنہٕ مےٚ چھُکھ وۄپَر زانان تَوَے؟ ہے کاکا، ژےٚ توٚرُے نا فِکرِ، ییٚلہِ ژےٚ پیاری ہٕنٛز کَتھ تُجِتھ، حٲجِس تہٕ حٲج باے کیُتھ رنٛگ آو؟ نہ، تہٕ وجہ؟ کاکا، اوترٕ گٔے دٔلیٖل۔ بہٕ اوسُس ہیوٚر کھسان۔ امی، ابا جی، تۄہہِ کۭتیاہ پھِرِ ووٚنوٕ مےٚ، میٲنۍ فِکر مت کٔرۍتو، مگر تُہۍ چھِو نہٕ مانان۔ یہِ تُہۍ پانَس خۄش چھِو کران، تی چھِو کران۔ بہٕ بنٲو أسۍ تماشہٕ۔ مےٚ چھُ دِوان لُکہٕ پامہٕ تہٕ ٹھٹھٕ کرناوان۔ کوٗرِ، کوٗرِ، ژےٚ چھُے نہٕ خطا۔ ژٕ آیَکھ سانہِ بدنصیٖبی سۭتۍ ولنہٕ۔ مٲلِس گٔیے خبر کر منہیمی، ییٚمیُک سزا ژےٚ تُلُن چھُے پٮ۪وان۔ نتہٕ وَن تہٕ پنُن ڈٮ۪کہٕ کُس نِنایہِ پانے؟ دوٚپمَے، تۄہہِ ماجہِ کوٗرِ کَتھ لوٚگوُ ییٚتہِ دانہٕ وَزُن؟ کٔشیٖرِ چھا کاہے گرٕ؟ کوٗر گوٚبُر گوٚو زٲنہٕ قدم، أکِس آیہِ نہٕ برابری بیٚیِس، آز نتہٕ پگاہ۔ یوٚتام بہٕ پوٗرٕ تماشہٕ بنہٕ۔ کوٗر، ژٕ مہ ہار دِل، صبرس چھُ سبزار۔ ابا، مےٚ کیٛاہ چھُ کوٚرمُت؟ جانانہٕ، کیٛازِ ژوٚل مےٚ ترٛٲوِتھ؟ بہٕ درٛٲمٕژ زُرکٮ۪ن تہٕ پامَن خٲطرٕ۔ بہٕ چھَس پَڑٕ چھٔژ۔ ژےٚ کٔمۍ ووٚنُے ژٕ چھَکھ پَڑٕ چھٔژ؟ بہٕ ژَٹہٕ تَس چونٛٹھ۔ کوٗر، سون یہِ سماج چھُ یُتھُے۔ ییٚتہِ چھُ پرٛٮ۪تھ أکِس أکۍ سُنٛد بیٚکہِ سُنٛد عٲب یِوان لبنہٕ۔ پنُن عٲب چھُکھ معشوق باسان۔ سٲری پننہِ بیٚنہِ مُشُک ہٮ۪مو، کانٛہہ ژَٹہِ ہا نہٕ کٲنٛسہِ ٹیٖک، نہ دِیہِ ہا کانٛہہ کٲنٛسہِ پام۔ اہنی اَدٕ کیٛاہ؟ جانان رووا تسٕنٛدِس مٲلِس ماجی یوت؟ سُہ روو نہٕ اَسہِ۔ أسۍ ٲسۍ نہٕ تٔمِس ژھایَن تہٕ گرٛایَن وٕچھان۔ خۄداے سٕنٛدِس یَژھنَس کیٛاہ کٔرِ ژےٚ؟ ابا جی، ؤری گوٚو تَنہٕ، وُنہِ چھِنہٕ مےٚ بخشان۔ کوٗر، بخشنہٕ وول چھُ بس اکھ رۄب۔ لُکھ کم چھِ، پُشرت أسۍ۔ یہِ چھے آزمٲیش ژےٚ تہِ تہٕ اَسہِ تہِ۔ یِم دۄہ تہِ روزن۔ بیٚیہِ یی سٲنِس دۄدوَنَس بہار۔ کوٗرِ، چون وَدُن تہٕ رِوُن تہِ گژھِ نہٕ ضایہِ۔ امی، میٛٲنۍ اکھ کَتھ بوزَکھ نے؟ وَن کوٗرِ، کیٛاہ چھُے وَنُن؟ وَن لٔسٕے بَلاے۔ بہٕ نے کَرٕ ہا نہٕ وۄنۍ خانٛدر۔ مےٚ ہیٚیہِ وۄنۍ واریاہ وٕچھنہِ۔ کوٗر، اللہ تعالیٰ سُنٛد کارخانہٕ چھُ سٮ۪ٹھاہ تھوٚد۔ اکھ بَر چھُ بنٛد گژھان، ساس چھِ کھُلان۔ بس، شرط چھُ صبر۔ ژےٚ پٔرمٕژ لیٖچھمٕژ کوٗر چھکھ، یا گوٚو ژےٚ چھے نہٕ خبر، کورِ مٲلۍ سٕنٛز رونق گٔے کورِ ہُنٛد وٲرِو گژھُن تہٕ تٔتھٕے اَنٛد واتُن۔ بیکٕلۍ کوٗرِ میٛٲنۍ، کھال اوس شوٚر۔ یہِ گوٚو، تہِ گوٚو مٔشراو۔ امی، مےٚ نَے چھُنہٕ سُہ مَشانٕے۔ مٔشِتھ مٔشِتھ تہِ چھُم یاد پٮ۪وان۔ یا گوٚو نہٕ خبر چھے۔ اِنسان اگرے مَرِ تہِ، ماے چھَنہٕ مَشان، نہ چھےٚ ماے مَران۔ ماے گٔے بندگی، خۄداے سٕنٛز بندگی، یُس نہٕ تا قیامت مَرٕنۍ گژھِ۔ پٔزۍ پٲٹھۍ، ماے گٔے بندگی، خۄداے سٕنٛز بندگی۔ اَتھ کُس کَرِ اِنکار؟ خٲر، مےٚ گٔے وۄنۍ ژیر، بہٕ نیرٕ۔ چاے چٮ۪کھ نا؟ آ، چاے چٮ۪مہٕ تیٚلہِ، ییٚلہِ پیاری جی ہُنٛد غم ژَلہِ۔ پتہٕ وَنکھ ژٕ، بُتھِ چھا شوٗب کِنہٕ ٲنَس؟ نا، تو چون ونُن چھُ بجا۔ نہ تو وہ خود سنبھل پا رہی ہے اور نہ ہی اس کے ممی پاپا۔ دپان ہا تِمو چھُ مُلے اِنکار کوٚرمُت۔ ادٕ کیٛاہ کرن؟ زانہِ تٔمۍ سُنٛدُے پان۔ اکھ کران اکھ کتھ تہٕ بیٛاکھ۔ اوفو، یتھ خۄدارا مےٚ تہِ ؤنۍ تو، اوٚڑ گٲنٛٹہٕ گوٚو تۄہہِ بحثا کران، مےٚ تہِ ؤنِو تُہۍ کٔمۍ سٕنٛز کتھ کران یارٕ؟ دۄہے چھُکھ توٚت کھٮ۪وان، کتھ کٔر نہٕ کِہیٖنۍ تہٕ وَلہٕ سا میون کیٛاہ کوٚرمُت۔ او my dear, کتھ چھِ چلان میانہِ ہمسایہِ کورِ ہٕنٛز۔ ہمسایہِ کورِ ہٕنٛز؟ نہ نہ، أمِس توٚگ نہٕ وَنُن۔ اَڑٕ چوب چھُنہ، دَپ ہمساے بیٚنہِ۔ ہمساے بیٚنہِ؟ نہ نہ، ہمساے بیٚنہِ نہٕ، پنٕنۍ بیٚنہِ۔ پنٕنۍ بیٚنہِ؟ آ، پنٕنۍ بیٚنہِ۔ ہے، ژٕ کیٛاہ چھُکھ یہِ وَنان؟ پوٚز چھِ دَپان، دَپان ہمساے کوٗر تہِ گٔے پنٕنۍ کوٗر تہٕ ہمساے سٕنٛز بیٚنہِ تہِ گٔے پنٕنۍ بیٚنہِ۔ پنٕنۍ بیٚنہِ؟ ہے نہ خۄدارا، مےٚ تہِ ؤنۍ تو، یہِ چھۄ کۄس؟ اے، پیاری ہا۔ پیاری؟ آ، پیاری۔ سٲنِس یار سٕنٛز پیاری، یۄس پرُس یُس اَسہِ ترٛٲیِتھ گوٚو۔ او، I am sorry. مےٚ ہا کوٚڑ بٔلۍ کَتھِ واش۔ کٔتھۍ تام اوس اَسہِ سُہ پَنُن جانان مٔشِتھ گوٚمُت۔ مگر مٔشۍ مٔشۍ چھُنہٕ اَسہِ سُہ مَشان۔ اَتھ ہا چھِ وَنان ماے۔ تُہۍ کیٛازِ گٔیِو گۄتَن؟ ہے، تُہۍ ہے پیارِ ہٕنٛز کَتھ ٲسِو کَران۔ تَس چھا خٲرٕے؟ خٲر ییٚلہِ آسہِ ہَس، تیٚلہِ کیٛاہ اوس؟ راتھ اوسُم مٔمی جی وَنان، گَرَے چھُس نہٕ سَدان۔ ییٚتہِ کُنہِ جایہِ تہِ کَتھِ چھُس وۄتھان، تٔتی چھُس ٹھوٗنٛٹھ یِوان۔ نتہٕ کیٛازِ؟ سۄ بِچٲرۍ ہاوُن تہٕ باوُن لایق کوٗر چھِ۔ اَدٕ چھِ ہاوٕنۍ باوٕنۍ لایق۔ اَسہِ چھِ کٲشرٮ۪ن کیٛاہ؟ اَسہِ گژھِ کَتھ اَتھِ لَگٕنۍ۔ اَدٕ أسۍ والوس پوس۔ نہ کیٛازِ؟ اَوَے زِ خانٛدرٕ برٛونٛہہ موٗدُس خانٛدار۔ وۄنۍ اگر بیٛاکھ کَرِ، خبر تَس تہِ ما گژھِ۔ تی ہا، یہِ جانانَس گوٚو۔ ہاو ڈیم، کوٗتاہ تنگ نظر چھُ یہِ سون سماج۔ نہ احساس، نہ ہمدردی۔ دُنیا کوٚت ووت؟ اَدٕ أسۍ چھِ دیٖن مٔشرٲیِتھ وُنہِ تہِ پرٛانٮ۪ن وہمن لول کھوٚل کران۔ ہُہ ما چھِ لَس کاک؟ آ، یہِ چھِ پٔزۍ پٲٹھۍ لَس کاک۔ ہے، یوٗت زیوٗٹھ ما چھُ کَتھ روٗد وَلویٖرا؟ تا خۄش تہِ کیٛازِ گژھِ؟ پوٚز ووٚنُتھ۔ لَس کاک وٕچھِتھ پیوم ٹٲٹھۍ صٲب یاد۔ دَپان اوس۔ ہے، کیٛاہ اوس وَنان؟ کَتھ کیٛازِ ژٔٹِتھ؟ وۄنۍ ما پیٚیہِ بوبلَس کُن نظر؟ بوبلہٕ؟ تَس کیٛاہ بوبلَس؟ تَس کیٛاہ سا؟ تَس کیٛاہ خبر کَمہِ وِزِ کیٛاہ کَتھ چھِ آسان کَرٕنۍ؟ تٔمِس چھِ پوٗرٕ خبر، تٔمِس کیٛاہ چھُ کَرُن۔ دوٚپمَے، أمِس راحتس ما وَنیوتھ ژےٚ؟ کیٛاہ وَنَس؟ أسۍ چھا ژےٚ پیٹھۍ؟ مےٚ کَتہِ ووٚن تی؟ موج چھَکھ نا، ژےٚ چھے کورِ ہِنٛدِ مِزازٕچ سٲرٕے خبر۔ یہِ ژےٚ وَنی، تہِ ما وَنی؟ راحتس لٔجِس بَلایہِ۔ تٔمۍ تھٲوٕس بہٕ ہر رنٛگہٕ شرمندٕ۔ سۄ بِچٲر چھِ اَسی تٲبیا۔ بہٕ کیٛاہ؟ بے خبر چھُس۔ پرٛژھُن چھُ لٲزِم۔ کیٛاہ پرٛژھس؟ یَنہٕ سُہ بوے جنتے ژھٮ۪نہٕ گوس، تَنہٕ موٚشُس گِنٛدُن تام۔ یاد چھُیا، ییٚلہِ تٔمۍ جنت گاران ییٚتٮ۪تھ مستس لوٚمنس۔ مٕژی۔ ژٕ کیٛاہ کَرَکھ؟ بہٕ کیٛاہ کَرٕ؟ نہ، نہ، بہٕ کَرے نہٕ کِہیٖنۍ۔ ٹِنہِ کَلہٕ کَرے۔ ٹِنہِ کَلہٕ کَرے۔ مےٚ کیٛاہ گژھِ تَمہِ سۭتۍ؟ سٲری تُلنَے رٔژھۍ۔ اَدٕ پَتہٕ؟ یاد تھاو، آز زَن ژَلَکھ، پَگہہ کوٚت گژھکھ؟ یاد تھاو، اَمیُک بدلہٕ ہٮ۪مَے بابی۔ رُمہٕ رُمہٕ کَڑے تٔمِس مَس۔ بابی، توتہِ ہیوٚتھَس نہٕ۔ ییٚلہِ ژٕ ژھٕنَکھ بہٕ کٔڑِتھ ییٚتہِ، اَدٕ اَنَن بہٕ چٲنۍ بابی یور۔ آ۔ تٔمِس کَڑے بہٕ رُمہٕ رُمہٕ مَس۔ ٹِنہِ کَلہٕ تھاوے تٔمِس کٔرِتھ۔ توتہِ کوٚرتھَس نہٕ۔ وٕچھِو، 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 وٕچھِو۔ وٕچھِو۔ دوٚپمَے، دوٚپمَے، ژٕ کوٚت وٲژٕکھ؟ ترٛاو وۄنۍ سۄ کَتھ۔ مےٚ تہِ کَرِ مَشہِ یہِ داغ۔ مگر أمِس کورِ کیٛاہ جواب دِمو؟ تیٚلہِ کیٛاہ چھَکھ ژٕ وَنان؟ ووٚنمَے نا، أسۍ چھِنہٕ ژےٚ پیٚٹھۍ۔ یِژھا چٲنۍ کوٗر، تِژھا چھِ میٛٲنۍ تہِ۔ ژٕ کیٛاہ تٔمِس پٮ۪ٹھ بَد یَژھکھٕ؟ نہ، نہ۔ بہٕ کَرٕ پننہِ کورِ ہِنٛدِ باپتھ پَنُن پان فِدا۔ اَسہِ تہِ کَتھ کیُتھ چھُ وۄنۍ؟ یَس کیُتھ اوس، سُہ ژوٚل اَسہِ روٗشِتھ۔ وٕچھ، وٕچھان وٕچھان کوٚت ووتُکھ۔ دوٚپمَے وَتھ پُشَر خۄدایَس۔ آفتاب صٲبَے زبر چھُ، تٔمِس کیٛاہ چھُ وَنُن؟ سُہ چھُ پٔزۍ پٲٹھۍ آفتابٕے ہیوٗ آفتاب۔ یا گوٚو بہٕ زانَن نہٕ۔ ہاے، کوتاہ یارانہٕ اوس جانانس تہٕ آفتابس۔ ہُمِس اوس نہٕ ییٚمِس ورٲے وسان، ییٚمِس اوس نہٕ ہُمِس ورٲے۔ شریٖف، نظر پاک۔ یاد چھُ یہِ، ییٚلہِ تَمہِ دۄہ سُہ سون آیو۔ ٹٲٹھۍ صٲب، بوبے، بہٕ نیرٕ وٕنکیٚنَس۔ بٔڑِو خۄدایَس۔ نیٖرِو خۄدایَس حوالہٕ۔ مگر آفتاب، صُبحَس وٲتۍ سُلی پَہن، بہٕ اَنہٕ یِم نوٹٕس پانہٕ سۭتۍ۔ اچھا، ٹھیٖک چھا؟ اچھا، السلام علیکُم۔ وعلیکُم السلام۔ دوٚپمَے جانانا، یہِ کیٛازِ درٛاو پوٚت کھۄری؟ جان، یہِ ما چھُ چون یار آفتاب؟ اہن، یہِ چھُ آفتاب۔ ژوٚل کیٛازِ؟ أسۍ تہِ وٕچھون وارٕے چون گٲمی یار۔ راحت، زبان سنبھٲلِتھ کر کتھ۔ ژٕ کیٛاہ مےٚ ٹیٖس ہی ژٹان؟ آفتاب چھُ آفتابٕے، پٔزۍ پٲٹھۍ آفتاب۔ ہتا تۄہہِ کیٛاہ رووٕ؟ تُہۍ بیٖٹھوٕ ژوٗنہِ؟ ژٕ وَن کیٛازِ؟ بہٕ حظ چھُس پوٚز وَنان، یِژھ کتھ چھَنہٕ شوٗبان۔ اوہو، مےٚ کیٛاہ ووٚن؟ ہتا أمۍ کیٛاہ ووٚن؟ یہِ ہا ٲسٕے گِنٛدان۔ امی، یہِ ہے گوٚو نہٕ گِنٛدُن، یہِ ہے گٔے بے خبری، یہِ ہے گوٚو بٮ۪ن یۄس سانٮ۪ن دٮ۪ماغن منٛز ڈاکھ ترٛٲوِتھ چھِ۔ ژٕ وَن تہٕ مےٚ، کیٛاہ شہرٕ کھۄتہٕ دوٗر روزن وول چھا اَسہِ نِش پرٛٮ۪تھ رنٛگہٕ دوٗران؟ نہ، ہرگز نہٕ۔ مےٚ چھُ احساس، یوٚدوَے سٲنِس لَسنَس بَسنَس منٛز رژھا فرق چھےٚ، پھیرنَس تھورنَس منٛز چھےٚ سادگی تہٕ کٔمی باسان، مگر لیکھنَس پَرنَس منٛز نہٕ کینٛہہ۔ اَبا، پوٚزے بوزو، آز کۄس فرقٕے چھِ؟ یہِ دُنیا ہیوٚتُن شرُکُن۔ سانٮ۪ن گامَن ہٕنٛدۍ پٔرمٕتۍ لیکھمٕتۍ لُکھ حظ چھِ آزٕ نٮ۪بر مُلکَن منٛز ناو کماوان تہٕ علمُک نوٗر پرٛاوان۔ اہن با، ژٕ چھُکھ پوٚز وَنان۔ دَپ سا، گامَن کُنَے وٕچھو، شہرَس چھُ کَلہٕ نوٚمرُن پٮ۪وان۔ بٔڑۍ عٲلِم صوفی بُزرگ چھِ گامنٕے منٛز زامٕتۍ۔ پرٛتھیم، یہِ تِتھۍ ناو تھٲوۍ۔ بہٕ زَن چھَس کَمٕے پَہَم پٔرمٕژ، مگر خبر چھَم۔ لَلہٕ دٮ۪د، حبہٕ خاتوٗن، أرنہِ مال، یِم تہِ آسہٕ گامَے روزان۔ یِہِنٛدۍ واکھ تہٕ وَژَن چھِ وُنہِ اَسہِ دِل شہلاوان۔ نُندٕ ریش، مخدوم صٲب، آزاد تہٕ مہجوٗر، یہِ گوٚو مٔشتٕے۔ صمد میٖر تہٕ وہاب صٲب چھُے نا یادٕے؟ باقین ریشین تہٕ پیٖرن ہٕنٛز چھنہٕ کتھٕے۔ تِم ٲسۍ نا گٔمٕتۍ۔ گوٚو نا، تیٚلہِ چھُنہٕ شہرس شوٗبٕے کانٛہہ۔ نہ وٕچھ، ونان کیٛاہ چھُ، شہر چھُ شوٗبہِ کُسٕے واتہِ۔ نہ کورِ نہ، سۄ کتھ چھنہٕ۔ شہرس تہِ چھےٚ پنٕنۍ شوٗب، پنُن تھزر۔ شہر تہِ چھُ یِژوٕے ہستیو سۭتۍ بٔرِتھ، یِمو کٔشیٖرِ ہٕنٛدِس رُمس رُمس پنُن آسُن بوو، علم تہٕ ہُنر آیتن تھوو تہٕ سون ناو مٔدروو۔ ابوٗ، زانٛہہ تہِ کوٚرُکھ نہٕ گامن تہٕ شہرن بین۔ بین نہٕ اوس تہٕ نہ چھُ۔ وۄنۍ گوٚو کینٛہہ مطلب پرست چھِ امہِ قٕسمُک بین وٕزناوان تہٕ احساس دِوان۔ ہُہ گوٚو گامُک تہٕ یہِ گوٚو شہرُک۔ اسہِ کٲشرٮ۪و کوٚرُکھ دۄہے یی۔ دوٚپمَے بلا یِمن کتھن۔ أمِس کیٛاہ؟ اوہو، تۄہہِ بنووٕ کتھِ کوتھ۔ ہا۔ ژٕ کتھے روٗشِکھ؟ جان کوٚرُن۔ یہِ شریف زادٕ گٲمی منٛدچھو أمۍ سٕے وٕچھِتھ۔ یا گوٚو فِکرِ توٚرُم نہٕ۔ ہا، یی چھا کران؟ یہِ بِچور چھُ گامُک۔ گامُک چھُ تہٕ میانہِ تالہِ پٮ۪ٹھ۔ فرق کیٛاہ چھِ؟ دوٚپمَے، آز نَے چھُنہٕ گامکٮ۪ن کُن بنان وٕچھُن۔ وۄتھ کر بسم اللہ۔ ژٕ چھَکھ پوٚز وَنان؟ تی ہے روزِ جان۔ دوٚپمَے، یہِ ما آو؟ کُس؟ لَسہٕ کاک۔ أمِس چھِ خبر، وَلا ہو۔ لَس کاکا، کیٛاہ دٔلیٖل؟ خٲرٕے چھا؟ ژےٚ کیٛاہ اشتعال ہیوٗ؟ کِہیٖنۍ نہٕ حظ، کِہیٖنۍ نہٕ۔ نا تہٕ حٲج صٲبُن ما ووٚنُے تَتہِ کینٛہہ؟ ژےٚ چھُے تَوَے اشتعال؟ نہ، سُہ کیٛاہ گوٚژھ وَنُن؟ تِم چھا وارَے؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ نا لَس کاکا، کیٛاہ تام چھُ سَپُدمُت۔ پوٚز پوٚز وَن، کیٛاہ دٔلیٖل چھِ؟ ہے، ژےٚ حظ چھُے باسان، بہٕ حظ چھُس ٹھیٖک پٲٹھۍ۔ ژٕ وَن تہٕ حظ مےٚ ٹٲٹھۍ صٲب کَتہِ چھُ؟ لَس کاکا، کَتھ مہ ڈال، ژےٚ چھُے میونُے قسم، پوٚز وَن کیٛاہ دٔلیٖل؟ راحت لالا، قسم دیُن حظ چھُنہٕ جان، بعضے حظ چھُ پوٚز وَنُن تہِ عذاب بَنان۔ بعضے چھُ اَپُز وَنُن پھاسہٕ کھالان۔ تہِ وَن وۄنۍ کیٛاہ دٔلیٖل؟ ہے، ییٚلہِ بہٕ گَرٕ اوسُس نہٕ حظ یِوان، وَتہِ سَمکھیوم ہاپُت۔ ہاپُت؟ اہن اَدٕ کیٛاہ، اِنسان شکلہِ ہاپُت، یہِ بولہٕ۔ بولہٕ؟ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی ماے دُکھ تہٕ عذاب، زندگی رنگ ہا بے پے خواب۔ زندگی سفر کرٛوٗٹھ بے حساب، زندگی فنا بس عملن جواب۔ زندگی بس اکھ امتحان۔ مےٚ چھَم نو ماے مشان۔ مےٚ چھَم نو ماے مشان۔ مےٚ چھَم نو ماے۔